تؤثر بعلها أبوي زوجها۔ یہِ کوٚر امام بخٲرین بیان۔ وۄنۍ ییٚلہِ یہِ أمِس خاوند وَنہِ، تَتھ چھِ أمِس گردن دارٕنۍ۔ إلا لا تطيع امرأة زوجها في معصية الله ومعصية الرسول۔ ییٚتٮ۪تھ خۄداے سٕنٛز نافرمٲنی آسٮ۪س، ییٚلہِ نافرمٲنی آسٮ۪س حضرت محمد صلی اللہ علیہ وسلم، تَتٮ۪تھ کَرِ اِنکار خاوندَس، باقین ہر جایہِ آمنا صدقنا۔ نکاح یِوان لڑکی کرنہٕ، أمِس یِم ذمہٕ دٲری حقوٗق چھِ آسان مٲلِس ماجہِ ہٕنٛدۍ، تِم چھِ أمِس مۄکلان۔ یِم مضبوٗطی سان آسان چھِ أمِس حق مٲلۍ سُنٛد، حق ماجہِ ہُنٛد خۄدایَس پتہٕ۔ أمِس لڑکی، أمِس چھِ تِم مدغم گژھان، تِم حقوٗق خاندارس پٮ۪ٹھ۔ کتھ منٛز؟ خاندارس۔ یعنی أمِس چھُ خۄدایس تہٕ رسول اللہ صلی اللہ علیہ وسلمس پتہٕ چھِ أمِس ترجیح دِنۍ پننِس خاندس۔ ٲس أمِس خاندرٕ برونٛٹھ دِنۍ ترجیح خۄداے سٕنٛدِس حُکمس تہٕ نبی سٕنٛدِس حُکمس پتہٕ کس؟ مٲلِس ماجہِ۔ مٲلِس ماجہِ۔ وۄنۍ ییٚلہِ نکاح آو کرنہٕ، أمِس چھِ ترجیح دِنۍ خاوندس۔ للامرأة تسقط حقوق والديها وتضمها في بعلها۔ بعل چھِ ونان خاوندس، خاندارس، ب ع ل۔ أمِس خاوندس، أمِس گٔے سٲرٕے یہِ محبت، یہِ گٔے أمِس مدغم، کٔمِس منٛز؟ خاوندس منٛز۔ أي تؤثر بعلها على أبويها۔ یہِ دی ترجیح مٲلِس سٕنٛدِ کھۄتہٕ، ماجہِ ہٕنٛدِ کھۄتہٕ کس؟ خاندارس۔ تؤثر بعلها أبوي زوجها۔ یہِ کوٚر امام بخٲرین بیان۔ وۄنۍ ییٚلہِ یہِ أمِس خاوند وَنہِ، تَتھ چھِ أمِس گردن دارٕنۍ۔ إلا لا تطيع امرأة زوجها في معصية الله ومعصية الرسول۔ ییٚتٮ۪تھ خۄداے سٕنٛز نافرمٲنی آسٮ۪س، ییٚلہِ نافرمٲنی آسٮ۪س حضرت محمد صلی اللہ علیہ وسلم، تَتٮ۪تھ کَرِ اِنکار خاوندس، باقین ہر جایہِ آمنا صدقنا۔ وۄنۍ اگر خاندارنہِ گژھان چھِ ناراضگی پانہٕ ؤنۍ، یہِ بیٚہہِ أتی۔ کیٛاہ بیٚہہِ؟ أتھۍ گرس منٛز بیٚہہِ۔ اگر أمۍ قدم ترٛوو پننہِ گرٕ نٮ۪بر، ؤنِو۔ پننہِ گرٕ نٮ۪بر۔ اگر أمۍ پننہِ گرٕ خاوند سٕنٛدِ بغٲر، خاوند سٕنٛدِ اجازتہٕ بغٲر پننہِ گرٕ نٮ۪بر ترٛووُن قدم، فرماوان حضرت رسول رحمت، إذا هربت الامرأة من بيت زوجها لم تقبل لها صلاة حتى ترجع۔ کانٛہہ درود، کانٛہہ سلام، کانٛہہ نماز، کانٛہہ روزٕ، کانٛہہ نفل، کانٛہہ حج، کانٛہہ عبادت نہٕ أمِس قٲبلِ قبوٗل، یوٚتام نہٕ واپس یی پنُن گرٕ۔ یہِ چھُ اعلانِ حضرت محمد۔ صلی اللہ علیہ وسلم۔ یہِ چھُ گژھان پانہٕ ؤنۍ خاندس سۭتۍ، گژھان چھُ ناچٲکی۔ اَمہِ پتہٕ اللہ تعالیٰ فرماوان پانے، خدا چھُ زانان، خدایَن فرموو یہِ چھُ کمزور، پانہٕ ؤنۍ گژھان نابرابری کُنہِ سۭتۍ، کُنہِ کلامن منٛز، تتھ کران اللہ تعالیٰ پانے بیان سٲنِس نبیَس صلی اللہ۔ قرآنِ مجیدس اندر، اعوذ بالله من الشيطان الرجيم۔ وإن امرأة خافت من بعلها نشوزا أو إعراضا۔ اگر خاندارنہِ آسہِ خوف تہِ، امیُک یہِ اندیشہِ آسٮ۪س، یہِ کرِ نہٕ میٲنۍ حاجت پوٗرٕ، پانہٕ ؤنۍ ناچٲکی گژھٮ۪کھ، خدا فرماوان، فلا جناح عليهما أن يصلحا بينهما صلحا۔ یِم کٔرِن کوٗشِش صلح کرنٕچ، کانٛہہ گۄناہ چھُنہٕ۔ پانہٕ ؤنۍ کٔرِن یِم، دوٗر روزنہٕ کھۄتہٕ نزدیٖکی یِنَس بہتر۔ یا بیٛاکھ آسہِ، سُہ دِیہِ یِمن قریٖب کٔرِتھ۔ والصلح خير، بہتریٖن عمل چھُ یِمن پانہٕ ؤنۍ صلح کرُن۔ خدا دِوان آلو، یِمن گژھِ ضروٗر ناچٲکی پانہٕ ؤنۍ۔ ٹٮ۪چھر اَژِ کلامس منٛز، کامٮ۪ن منٛز اورٕ یورٕ، یی گژھِ نابرابری۔ مگر یِمن کٔرِو تُہۍ نزدیٖک یِنٕچ کوٗشِش، نزدیٖک یِنٕچ کوٗشِش۔ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، ابلیس چھُنہٕ گژھان تیوٗت خۄش زانٛہہ کُنہِ کامہِ، کُنہِ نافرمٲنی، خۄدا سٕنٛدِ نافرمٲنی یُس بنٛدٕ کرِ، ابلیس چھُنہٕ گژھان تیوٗت خۄدا سٕنٛدِ نافرمٲنی خۄش تیوٗت، یوٗت ابلیس چھُ خۄش گژھان کہِ ییٚمہِ ساتہٕ خاندارنہِ تہٕ خاندرس پانہٕ ؤنۍ ژھٮ۪ن گژھِ، ییٚمہِ ساتہٕ الگ نیرِ خاندارِنۍ تہٕ خاندار، ییٚمہِ ساتہٕ یِمن پانہٕ ؤنۍ جُدٲیی گژھِ، بچہِ گژھن اکہِ طرفہٕ، مول آسہِ بیٚیہِ طرفہٕ، موج آسہِ بیٚیہِ طرفہٕ، خاندارِنۍ آسہِ بیٚیہِ طرفہٕ، ابلیس چھُ گژھان شادمان، ابلیس چھُ گژھان خۄش۔ تی فرماوان حضرت رسول رحمت صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ اس لیے کیا فرماوان اللہ تعالیٰ، فلا جناح علیہما ان یصلحا ما بینہما صلحا، کانٛہہ نیکوکار یِمن۔ تی فرمووُکھ، اپُز ونُن چھُ گۄناہ، اپُز ونُن چھُ گۄناہ۔ اگر انسان مردس تہٕ خاندارنہِ مِلاپ کرنہٕ خٲطرٕ، کانٛہہ تہِ صاحب مِلاپ کرنہٕ خٲطرٕ، یِمن پانہٕ ؤنۍ نزدیٖک اننہٕ خٲطرٕ انسان اپُز تہِ ونہِ، اللہ تعالیٰ سُنٛد پیغمبر فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، خدا کرِ أمِس اتھ اپزِس درگُزر، بلکہِ کرٮ۪س رحمت عطا، بلکہِ کرٮ۪س اتھ بدلہٕ رحمت عطا۔ اپُز تہِ ونہِ یہِ خاوندس تہٕ خاندارنہِ برابر گژھنہٕ خٲطرٕ، یِمن جُدٲیی نِش نجات دِنہٕ خٲطرٕ، یِمن قریب کرنہٕ خٲطرٕ اگر بندے خدا کانٛہہ نیکوکار اپُز تہِ ونہِ، کانٛہہ نیکوکار اپُز تہِ ونہِ، کینٛہہ نیت آسٮ۪س، یِم گٔژھۍ بیٚیہِ رلٕنۍ، اللہ تعالیٰ کرٮ۪س رحمت عطا۔ وَإِنْ كَانَ يُفَرِّقُ بَيْنَهُمَا، اگر وۄنۍ یِمن کانٛہہ زورٕ زورٕ ہُسکاوِ، براکندٕ کرٮ۪کھ، تحریٖض کرٮ۪کھ کہِ اتھ پٮ۪ٹھ کہِ یِم گٔژھۍ ژھٮ۪ن گژھٕنۍ، ہُہ کرِ ژھٮ۪ن، یِم گٔے بٔڑۍ ظٲلِم۔ وۄنۍ اگر مولٕے آسہِ، کوٗر یِیہِ مٲلِس نِش شکایت کرنہِ خاندار سٕنٛز، امہِ پتہٕ ونٮ۪س مول، ییٚتی بیٚہہ ولہٕ، ہُہ ترٛاوُن، یہِ گوٚو بوٚڑ ظٲلِم مول۔ یِہوٚے أمِس چھُنہٕ أمِس سۭتۍ کٕہٕنۍ، أمِس چھُ أمۍ سُنٛد عیال۔ نِکوک دۄہے چھُ أمِس حوالہٕ آیہِ کرنہٕ أمۍ سٕنٛدِ خاندارِنۍ، أمِس صاحبس۔ یہِ ونہِ نہٕ أمِس، ولہٕ ییٚتی بیٚہہ، شُرۍ ہٮ۪تھ، بہٕ چھُسے بادشاہ مول، بہٕ چھُسے مول بوٚڑ موہنیو، ژٕ ترٛاوُن خاندار۔ یہِ گوٚو بوٚڑ ظٲلِم۔ مولٕے بنیو وۄنۍ ظٲلِم۔ أمِس ظٲلِمس چھُ اللہ تعالیٰ عرشِ مجیٖد پٮ۪ٹھٕ ستھ زٔمیٖنس تام یِم چھِ تِم ملکو خلق کران ملامت۔ آمتُے چھُ کوٗر یی شکایت کرنہٕ خٲطرٕ مٲلِس نِش۔ یِتھ کٔنۍ آیہِ سیدۃ النساء حضرت فاطمہ زہرا علیہا السلام آیہِ خاندرٕ پتہٕ در خدمت حضرت رسول خدا صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ بابا، تشتکی بفقر۔ بابا، مےٚ گوٚو خاندر حضرت علی یس سۭتۍ، مگر غربت ہا چھِ۔ مگر غربت ہا چھِ۔ غربت ہا چھِ، خاص چھُنہٕ کِہیٖنۍ۔ وۄنۍ ما اوس پوٗرٕ بوٗزمُت؟ فاطمہ زہرا علیہا السلامن بوٗز امہِ پتہٕ، خاندرٕ پتہٕ، اسہِ کۭژاہ چھِ فضیلت، اسہِ کوتاہ چھُ کار مٹہِ، سمجھٲو حضرت رسول خدا۔ صلی اللہ علیہ وسلم۔ أتی آیہِ در خدمت نبی، عرض کوٚرُن، اے میانہِ بابہٕ صلی اللہ علیہ وسلم، حضرت علی حض فقیٖر حض، غریٖب حض، أسۍ حض مسکیٖن، تیوٗت چھُنہٕ سرمایہ دٲری کینٛہہ، یہِ بہٕ وٕچھان چھَس باقین مستوٗراتن ہُنٛد۔ کھڑا گوٚو یہِ بوٗزِتھ حضرت رسول خدا۔ صلی اللہ۔ أتی رٔٹٕن سیٖنے بیقیٖنس سۭتۍ، فرموس، یا ابنتی واعلمی، اے میانہِ کوٗری، اے میون لختِ جگر، ژےٚ چھے خبر، زوجتک بالسید المؤمنین فی الدنیا والآخرہ۔ کوٗری صبر کر، مےٚ کوٚرُے ژےٚ تس سۭتۍ خاندر یُس آخرتس منٛز تہٕ دُنیاہس منٛز چھُ سارنٕے مومنن مومناتن ہُنٛد سردار۔ سُہ کُس صاحب گوٚو؟